نیوز 18 جموں کشمیر لداخ ہماچلس منٛز تُہُنٛد خیر مقدم۔ بہٕ چھُس منیر حسین ہُرا۔ آز کرو أسۍ کتھ ایگریکلچرٕچ، یِتھ پٲٹھۍ زن مُختٔلِف یُس ایگریکلچر ڈپارٹمنٹ چھُ، مُختٔلِف کسانن خٲطرٕ چھُ مُختٔلِف سکیٖم مُتعارف یِوان کرنہٕ تہٕ تِمن ہٕنٛز جانکٲری چھِ یِوان دِنہٕ۔ تہٕ یوٗتاہ زِ سرکار مُختٔلِف سکیٖم مُتعارف کٔرِتھ پتہٕ کسانن خٲطرٕ یُس فٲیدٕ یِوان واتناونہٕ چھُ، تمہِ خٲطرٕ چھُ کسان یِم گۄڈٕنیتھ تمہِ سۭتۍ نابلد آسان چھِ، مگر ڈپارٹمنٹ چھُ کوٗشش کران زِ تِمن یِن وقتاً فوقتاً تِم جانکٲری دِنہٕ، تِم گژھن تمہِ سۭتۍ آگاہ تہٕ تِم تُلن تِمن سکیٖمن ہُنٛد فٲیدٕ، تہٕ یُس تِمن پنٕنۍ پروڈکشن آسان چھِ، تتھ منٛز ہٮ۪کن تِم زیادٕ کھۄتہٕ زیادٕ سُہ پروڈکشن، سُہ زیادٕ کھۄتہٕ زیادٕ سُہ پیداوار حٲصِل کٔرِتھ۔ تہٕ اسہِ سۭتۍ چھِ ییٚتس گۄڈٕنیتھٕے یِم ییٚتِکۍ کسان بٲے چھِ اَسہِ، تِمن سۭتۍ کرو أسۍ کتھ۔ گۄڈٕنیتھ چھِ اَسہِ ییٚتہِ مقبوٗل صٲب، ؤنِو اَمہِ پروگرام حوالہٕ کیٛاہ کیٛاہ پروگرامٕچ جانکٲری چھِ تۄہہِ میلان تہٕ کوٗتاہ فٲیدٕ چھُ میلان؟ منیر صٲب، تُہُنٛد سٮ۪ٹھاہ شُکریہ، تُہۍ آو یور تہٕ ییٚمہِ زانکٲری یُس زَن یہِ کیمپ چھُ ایگریکلچر ڈپارٹمنٹ طرفہٕ یا یِم زَن اَتھ منٛز باقٕے ڈپارٹمنٹ چھِ، ایگریکلچر چھُ، ہارٹیکلچر چھُ، فِشریٖز چھُ، سیریکلچر چھُ، اینیمل ہسبنڈری چھُ، شیٖپ چھُ، یِمن تمام ڈپارٹمنٹن ہٕنٛدۍ آفیسر آز آے اَسہِ یور راتہٕ پٮ۪ٹھ، راتھ دۄہس تہِ ٲسۍ یِم ییٚتہِ، آز تہِ چھِ ییٚتہِ۔ یِمو ووٚن کہِ ایگریکلچر یا باقٕے یِمن سارنٕے ڈپارٹمنٹن رِلیٹڈ یِم زن سکیٖم چھِ أکِس زٔمیٖندار سٕنٛدِ خٲطرٕ، ییٚمہِ سۭتۍ زن سُہ پنُن روزگار ہیٚکہِ کمٲیِتھ، چاہے سُہ ژھاوٕلۍ، تیٖر، گُپن، یا یہِ ہسا یہِ گاڈٕ چھےٚ یا پولٹری چھےٚ یا گاڈٕ چھےٚ، یِم چیٖز ہیٚکہِ سُہ پنُن روزگار کماونہٕ خٲطرٕ، ؤرمِنگ کمپوز چھُ یا اتھ منٛز زن چھُ مشروٗم کلیکٹِوٹی یِم زن چھِ، یِم زن أسۍ وۄپداوان چھِ، یتھ زن بہتریٖن مارکیٹ چھُ وٕنکیٚنس۔ یِمو دِژ تَمِچ زانکٲری کہِ کٕم سکیٖم چھےٚ تہٕ کوتاہ چھِ گورمنٹ تَتھ منٛز سبسڈی دِوان کٔمِلٮ۪ن زٔمیٖندارَن، ییٚمہِ سۭتۍ تِم پَنُن پان ہٮ۪کَن ایمپاور کٔرِتھ، پَنُن روزگار ہٮ۪کَن کٔرِتھ ہُمہِ کھۄتہٕ زیادٕ۔ یُتھ زَن تِم مِثال کے طور پر یِمو ووٚن اَسہِ تھل کِتھ کٔنۍ چھِ وَوٕنۍ، تھل کِتھ کٔنۍ چھِ رُونٕنۍ، تَمِچ زانکٲری دِژ اَسہِ ایگریکلچر ڈپارٹمنٹ والیو۔ ہارٹیکلچر والیو ووٚن کہِ أسۍ یُس زَن تۄہہِ شیڈوٗل دِمو، سپرے شیڈوٗل 2023ک، سُہ دیُتُکھ اَسہِ ییٚتہِ سارنٕے، یَتھ پٮ۪ٹھ زَن أسۍ مطمئن گٔے، ووٚنُکھ کُس دوا کَمہِ ساتہٕ چھُ، گُڈٲے کِتھ کٔنۍ چھِ کَرٕنۍ تہٕ شاخ ترٲشی کِتھ کٔنۍ چھِ کَرٕنۍ۔ تہٕ سیریکلچر ڈپارٹمنٹٕکۍ ٲسۍ ییٚتہِ افسر، تِمو ووٚن کہِ یُس زَن کِلم کٔشی چھِ، اَتھ منٛز کوتاہ فٲیدٕ چھُ، تُہۍ کٔرِو کوٗشِش، تُہۍ زیٖنِو اَتھ منٛز پونٛسہٕ، 12 کِلوَن کوتاہ چھُ، 12 کِلوو ہیوٚر کوتاہ چھُ، یعنی تِم تمام جانکٲری یِم زَن أکِس زٔمیٖندارَس آسنہِ گژھٕ، تِم آیہِ یَتھ منٛز۔ گورمنٹَن کوٚر یہِ اَکھ بہتریٖن پروگرام ترٛٮ۪ن دۄہَن ہُنٛد گامَس منٛز۔ یہِ گوٚو اَصٕل پٲٹھۍ کہِ یِتھ کٔنۍ زَن بیک ٹُو وِلیج روٗرل ڈیولپمنٹُک اوس، یَتھ منٛز تمام یہِ ہسا ڈپارٹمنٹ آیہِ، تِتھَے کٔنۍ آو یہِ سیکٹریٹٕے وٕنکیٚنَس پنچایتَس منٛز، بلاک کھور شیر آباد کِس پنچایت گوم احمد پوٗرِس منٛز۔ بحیثیت سرپنچ چھُس بہٕ ایل جی انتظامیہُک تہٕ پنچایتی راج یوٗنین گورنمنٹُک یُس زَن ڈپارٹمنٹ چھُ، تِہُنٛد شُکریہ ادا کران کہِ تِمو کوٚر یہِ پہل تہٕ أسۍ چھِ اَمہِ خٲطرٕ ییٚتہِ چھُ اَسہِ بیٛاکھ کِسان بٲے، ؤنِو حظ، کوتاہ فٲیدٕ میوٗل تۄہہِ آز یُس یہِ جانکٲری آز؟ جناب، بہٕ چھُس شُکریہ کران گۄڈٕ سرپنچ صٲبُن، بیٚیہِ باقٕے یِمن ڈپارٹمنٹن ہُنٛد، یِم یور آے، یِمو سانہِ خٲطرٕ یِم سکیٖمہٕ کھوجمَژٕ چھِ۔ مثلاً تیٖر چھِ، گُپن چھِ، یا گٲو چھِ، ژھاوٕلۍ چھِ، یِم مثلاً ماچھ تُلرِ چھِ، تہٕ بیٚیہِ چھِ یہِ ہسا کیٛاہ چھِ اَتھ وَنان، باقٕے یِم اخراجات، یِمو ہیٚچھنٲے أسۍ کِتھ کٔنۍ کیٛاہ چھُ کَرُن تہٕ باقٕے۔ تُہۍ چھِو خۄش آز یہِ تۄہہِ ہوو؟ آ، بہٕ چھُس خۄش۔ ییٚتہِ چھِ اَسہِ ایگریکلچر یِم اَسہِ نُمٲیِندٕ تہِ چھِ، افسران تہِ چھِ۔ ؤنِو حظ، کیٛاہ چھُ تُہُنٛد پروگرام روزان یِمن کِسان بایَن خٲطرٕ، تاکہِ یِمن یی وقتس پٮ۪ٹھ یہِ جانکٲری دِنہٕ، تاکہِ یِم ہٮ۪کن تِمن سکیٖمن ہُنٛد فٲیدٕ تُلِتھ؟ دیکھیے، سب سے پہلے میں یہ بتا دوں، اچھا، ییٚلہِ کہِ زَن اَسہِ، چوٗنٛکہِ گۄڈٕنٮ۪تھ وَنہٕ بہٕ یہِ کہِ أسۍ چھِ سٮ۪ٹھاہ شُکُر گُزار ییٚتہِ کٮ۪ن لوٗکَن ہُنٛد، یِم زَن یہِ سون پروگرام، یَتھ زَن ناو چھُ ہالِسٹِک ایگریکلچر ڈیولپمنٹ پروگرام، ییٚمیُک آز دوٚیِم دۄہ چھُ، یُس زَن یِم بوزنہِ آے، یَتھ منٛز زَن سَتو ڈپارٹمنٹو تقریٖباً شرکت کٔر۔ تہٕ یَتھ منٛز اوس اَسہِ یِہوٚے مقصد کہِ أسۍ وَنو یِمَن، یِم زَن اَسہِ مُختٔلِف سکیٖم چھِ مُختٔلِف ڈپارٹمنٹَن، یِم وَنو أسۍ کِتھ پٲٹھۍ کیٛاہ چھِ، تہٕ بیٚیہِ کَرو أسۍ کٲم، بیٚیہِ وَنو أسۍ یِمَن کہِ یُس زَن یہِ حال ہی یہِ پروگرام آو، ہالِسٹِک ایگریکلچر ڈیولپمنٹ پروگرام آو، یَتھ منٛز زَن آسہٕ 5013 کَرور رۄپیہِ مَشکَس آیہِ تھاونہٕ، یُس زَن یوٗ ٹی گورمنٹَن کوٚر، ییٚمہِ سٕنٛدِ لیفٹیننٹ گورنر منوج سِنہا سٕنٛدِس صدارتَس منٛز، کہِ مقصد اوس ییٚمہِ پروگرامُک یِہوٚے کہِ ایمپلایمنٹ جنریشن گژھِ، تہٕ یِمَن دِمو أسۍ یِمَن سکیٖم، یِمَن منٛز زَن واریاہ سبسڈی چھِ مُختٔلِف ڈپارٹمنٹَن طرفہٕ، تاکہِ ایمپلایمنٹ جنریشن گژھِ۔ یِمَن دِمو أسۍ اَمیُک حوالہٕ کِتھ پٲٹھۍ کیٛاہ پروگرام چھُ نِوان، تہٕ تٔتھۍ أتھۍ سلسلس منٛز ٲسۍ أسۍ ییٚتہِ جمع گٔمٕتۍ آز حظ۔ لوٗکھ تہِ ٲسۍ سٮ۪ٹھاہ، سٮ۪ٹھاہ لوٗکھ آیہِ یَتھ منٛز، یِمو زَن پروگرامَس منٛز شرکت کٔر، تہٕ اَکہِ اَکہِ دیُت پرٛٮ۪تھ کٲنٛسہِ ڈپارٹمنٹَن یُس زَن یِہُنٛد رِپرٛزَنٹیٹِو اوس، تِمو ؤنۍ پنٕنہِ سکیٖم، یِم زَن یَتھ پروگرامَس منٛز شٲمِل چھِ، تِمو ؤنۍ پنٕنہِ، ساروِیو ؤنۍ سکیٖم، ایگریکلچرن ؤنۍ پنٕنۍ، ہارٹیکلچرن ؤنۍ پنٕنۍ، یِتھَے پٲٹھۍ سیریکلچرن، باقٕے یِمو لوٗکھ گٔے سٮ۪ٹھاہ خۄش تہٕ تِمو ووٚن اَسہِ ہسا یہِ انشاء اللہ رحمان یِمو سۭتۍ أسۍ کرو یَتھ منٛز شموٗلیت تہٕ أسۍ نِمو یَتھ منٛز بھرپوٗر حصہٕ تہٕ پگاہ تہِ یِن انشاء اللہ رحمان۔ ناظریٖن، تۄہہِ بوٗزوٗ یِتھ پٲٹھۍ زَن یِمو جانکٲری دِژ آز ییٚتہِ، یُس یہِ ایگریکلچر یا باقٕے ڈپارٹمنٹ چھِ، مُختٔلِف کِسان یِم چھِ یا مُقٲمی لوٗکھ چھِ، تِمن سرکارٕچ کوٗشِش چھِ ہمیشہِ یِہے آسان زِ مُختٔلِف سکیٖمہٕ یِن مُتعارف کرنہٕ، تِم یِن بارسَس اَننہٕ تہٕ تَمہِ پَتہٕ کِسانَن گژھِ تَمیُک فٲیدٕ میلُن۔ تہٕ یِتھ پٲٹھۍ زَن أسۍ وٕچھان چھِ، وٕنکیٚس چھِ ہایبرٛڈ پرٛوڈَکشَن چھِ یِوان یعنی برٛونٛہہ کُن اَننہٕ، تہٕ تَمیُک فٲیدٕ تہِ چھُ یِوان یِمَن کِسانَن۔ یِتھ پٲٹھۍ آز ییٚتہِ چاہے ایگریکلچر یا باقٕے ڈپارٹمنٹس ٲسۍ، تِہِنٛدۍ نُمٲیِندٕ ٲسۍ آمٕتۍ، تِمو دِژ الگ الگ یِمَن کِسانَن پَنٕنۍ زانکٲری زِ کِتھ پٲٹھۍ ہیٚکِو تُہۍ سکیٖمَن ہُنٛد فٲیدٕ تُلِتھ تہٕ کِتھ پٲٹھۍ ہیٚکِو تُہۍ زیادٕ کھۄتہٕ زیادٕ پَنُن پیداوار یُس چھُ سُہ ہیٚکِو تُہۍ حٲصِل کٔرِتھ تہٕ وۄپدٲیِتھ ہیٚکِو، تہٕ زیادٕ کھۄتہٕ زیادٕ پیداوار سۭتۍ ہٮ۪کَن تِم پَنُن روزگار تہِ کَمٲیِتھ تہٕ پَنٕنۍ پونٛسہٕ تہِ ہٮ۪کَن کَمٲیِتھ۔ تہٕ أسۍ کرو اُمید کِسان کرن یِمن یِم رہنما خطوٗط یِمن آیہِ وننہٕ، تِمن پٮ۪ٹھ کرن یِم عمل تہٕ تِمن ہُنٛد فٲیدٕ تُلن۔ تہٕ ضروٗرت چھِ اَمے کتھِ ہٕنٛز زِ یِتھ پٲٹھۍ تہِ گژھن یِم بار بار یعنی یہِ جانکٲری پروگرام گژھن یِن مُنعقد کرنہٕ تاکہِ کِسان یِن ہر وقتہٕ آگاہ کرنہٕ۔ دِیِو بیٚکِس شُمارس تام اجازت۔ آداب۔ گراؤنڈ زیٖرو پروگرامس منٛز چھُ تُہُنٛد خٲر مقدم۔ أزکِس گراؤنڈ زیٖرو پروگرامس منٛز کرو أسۍ کتھ یُس بنڈپوریُک ڈرینیج سسٹم چھُ۔ ییٚمہِ ساتہٕ ییٚتہِ روٗد چھُ پٮ۪وان، بنڈپورِ مارکیٹس چھُ سہلاب یِوان تہٕ ٹارگیٹ چھِ لُکھ کران میونسپل کونسل بنڈپورِ زِ یِم چھِنہٕ مینٹین ہٮ۪کان بنڈپوریُک ڈرینیج سسٹم کٔرِتھ کینٛہہ۔ بنڈپور ڈرینیج سسٹم کس چھُ حوالہٕ تہٕ اتھ کُس کرِ مینٹین، امِچ ریپیرنگ کُس چھُ کران؟ امہِ باپتھ کتھ کرنہٕ خٲطرٕ چھِ اسہِ سۭتۍ موجود میونسپل کونسل بنڈپورِکۍ صدر بشارت حسین نجار صٲب۔ أسۍ پرٛژھو یِمنٕے یُس یہِ بنڈپور ڈرینیج سسٹم چھُ، یہِ کس حوالہٕ تہٕ صحت و صفٲیی کس ذمہٕ دٲری تہٕ یُس یہِ فیل چھُ گژھان، امِچ ذمہٕ دٲری کس پٮ۪ٹھ کرو عٲیِد؟ تہٕ ؤلِو وٕچھو بشارت حسین نجار صٲب کیٛاہ چھِ ونان۔ بشارت صٲب، کینٛہہ رٮ۪تھ وٲتۍ روٗد پٮ۪وان مُسلسل کٔشیٖرِ منٛز، تہٕ یُتھُے روٗد چھُ پٮ۪وان، بنڈپوٗر ٹاونُک ڈرینیج سسٹم چھُ فیل گژھان، اوٚنٛگٕج چھِ وۄتھان میونسپلٹی پٮ۪ٹھ۔ تہٕ اگر أسۍ کتھ کرو، یُس بنڈپوریُک ڈرینیج سسٹم چھُ، یہِ چھا پزی تُہُنٛد کِنہٕ یہِ چھُ آرٹیفِشل؟ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ بنڈپورِچ کتھ کرو، بنڈپورِ قصبٕچ کتھ کرو أسۍ، بنڈپورِ قصبس منٛز یُس ڈرینیج معاملہٕ چھُ، یہِ ڈرینیجُک سسٹم اوس ونہٕ پٮ۪ٹھے، گۄڈٕنِکہِ دۄہ پٮ۪ٹھے، یہِ اوس آر اینڈ بی محکمہٕ اتھ سورُے وٕچھان گراوان اوس سُے محکمہٕ۔ چوٗنٛکہِ ینہٕ پٮ۪ٹھ میونسپل کونسل بانڈی پورُک چھُ رول خٲلی اَمِچ صفٲیی۔ چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ ٹاوُن ڈرینیج پلان بنیو، میٲنسٕے ٹینیورس منٛز بنیو سُہ، چوٗنٛکہِ آر اینڈ بی یِچ کینٛہہ لیت و لال گوٚو کہِ تِمو ہیٚکۍ نہٕ بر وقت تَمیُک DPR بنٲیِتھ کِہیٖنۍ، ییٚمہِ سببہٕ سُہ 2.5 کرور رۄپیہِ لیپس گوٚو، سُہ گوٚو لینٛگوِشَس منٛز۔ چوٗنٛکہِ اَسہِ کٔر بیٚیہِ ایفٲرٹس کٲم، آز چھِ أسۍ بیٚیہِ، اَسہِ اَنو، راتھ گٔے اَسہِ یُس اَسہِ کوٗشِش کران أسۍ کہِ أسۍ کرو بیٚیہِ تِم پونٛسہٕ آیہِ واپس۔ اور تَتھ سلسلس منٛز یُس اَسہِ ٹاونُک ڈرینیج معاملہٕ چھُ، یَتھ منٛز أسۍ معموٗلی روٗد پٮ۪وان تہٕ سٲرسٕے مارکیٹس چھِ آبٕے یوت آب آسان، تہٕ اَتھ سلسلس منٛز چھِ یُس اَسہِ نوٚو پروگرام چھُ 2.45 کرور رۄپیہِ، سُہ گژھِ اَتھ پٮ۪ٹھ یوٗٹِلایز۔ تَتھ منٛز چھُ آر اینڈ بی یُک اَکھ اَہَم رول بَنان۔ اور آر اینڈ بی یہِ بَنایہِ اَتھ پروگرام، آر اینڈ بی بَنایہِ اَتھ یہِ ایسٹِمیٹ، آر اینڈ بی کَرِ یہِ سورُے کینٛہہ، پونٛسہٕ آسَن سٲنۍ۔ چوٗنٛکہِ ییٚلہِ لُکَن ہُنٛد، عام لُکھ چھِ سورُے ٹھُکان میونسپل کونسل بانڈی پورہسٕے پٮ۪ٹھ۔ ییٚلہِ زَن أسۍ وٕچھان چھِ کہِ یُس میونسپل لِمٹَن منٛز چھِ کینٛہہ اِرِگیشن کِنالٕز، یَتھ منٛز نوپورِ سایڈٕ چھِ، یَتھ منٛز اَسہِ مارکیٹَس منٛز چھِ، یا یَتھ منٛز پٕلانَس منٛز چھِ اَسہِ اِرِگیشن کِنالٕز، تِم اِرِگیشن کِنالہٕ چھِنہٕ آزٕ اِرِگیشن ڈِپارٹمنٹ تَتھ کُن کٕہٕنۍ زوٚن دِوان، نہ چھِ تَتھ تِم صفٲیی کَران، نہ چھِ تَتھ کُن تِم وٕچھٲنی۔ برونٛہہ ٲسۍ مِرٲبۍ آسان، تہٕ مِرٲبۍ ٲسۍ پَتہٕ وٕچھان کُنہِ جایہِ ما چھِ تھوٚپ آمُت یا سٲنۍ ڈرٛین ما چھِ کُنہِ جایہِ گٔمٕژ بنٛد، تِم ٲسۍ تٔمی بر وقت تَتھ کاروٲیی کَران تہٕ سُہ اوس دوٗر گژھان۔ مگر واریاہ کال پٮ۪ٹھَے وٕچھ اَسہِ بنڈپوٗرِس منٛز کہِ چاہے سُہ آر اینڈ بی محکمہٕ اوسا یا اِرِگیشن محکمہٕ اوسا، تِمو چھُ سورُے ٹھُکہٕ ٹھوٚر میونسپل کونسل بانڈی پورہَس پٮ۪ٹھ۔ چوٗنٛکہِ میونسپل کونسل بانڈی پورہ چھِنہٕ ؤرکِنٛگ ایجنسی کینٛہہ۔ میونسپل کونسل بانڈی پورہٕچ کٲم چھِ ڈرٛینَن صفٲیی تہٕ سُتھرٲیی کَرٕنۍ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ وٕچھان چھِ ہاشم مسجد سایڈٕ، ییٚمہِ ساتہٕ تَتہِ سُہ وٕچھان چھِ کۭژاہ غلاظت چھِ تَتھ جمع گٔمٕژ تَتٮ۪تھ، اور سۄ غلاظت دوٗر کَرٕنۍ، سُہ مینٹین تھاوٕنۍ چھِ اِرِگیشن محکمٕچ کٲم۔ اور اَسہِ کٔر ترٛیٚیہِ پھِرِ تَتھ صفٲیی۔ اگر سُہ آب ڈایوٲرٹ گژھِ ہے مارکیٹَس کُن۔ یِم أسۍ مارکیٹ وٕچھان چھِ، ڈرٛین بلاک گٔمژٕ، تِم گژھٕ ہن نہٕ بلاک کینٛہہ۔ تۄہہِ آسیو ژَتسٕے، ییٚمہِ ساتہٕ اَسہِ اوترٕ گُلشن چوکَس منٛز سۄ ڈرٛین کٔر صاف، کوٗتاہ بلاے درٛاو تَمہِ ڈرٛینہِ منٛز، اور سۄ ڈرٛین ٲس صاف کَرٕنۍ، سۄ ڈرٛینُک مینٹیننس اوس اِرِگیشن ڈپارٹمنٹَس کَرُن۔ یُس تۄہہِ اوترٕ صورتحال بنڈپوٗر گُلشن چوکَس منٛز پٲدٕ گوٚو، تہٕ اَکھ گٔے سِمپل صفٲیی کَرٕنۍ کہِ تُہُنٛد نفر، بیٛاکھ گوٚو تۄہہِ چھُو مِشیٖنری تہِ پٮ۪وان اِنوالو کَرٕنۍ، واریاہ اِفٲٹٕس چھِ تۄہہِ پٮ۪وان کَرٕنۍ۔ تہٕ تۄہہِ چھُوا کاپریشن میلان آر اینڈ بی یِچ کِنہٕ نہ، یہِ چھُ سورُے کار وۄنۍ تۄہہِ حوالہٕ گوٚمُت؟ وٕچھ حظ، آر اینڈ بی طرفہٕ چھِنہٕ اَسہِ کٕہٕنۍ کاپریشن میلان۔ یُس اَسہِ تَتہِ صفٲیی کَرٕنۍ، سُہ ڈرٛین، سُہ چھِ انڈر گراوُنٛڈ ڈرٛین۔ چوٗنٛکہِ انڈر گراوُنٛڈ ڈرٛینہِ منٛز سون سویٖپر وَسُن، پَتہٕ تَتہِ صفٲیی کَرٕنۍ، بہٕ چھُس تَتھ سویٖپرَس سِلیوٗٹ کَران۔ اور ییٚمہِ ساتہٕ مےٚ ووٚن یِہِنٛدِ وِزِ ووٚن مےٚ آر اینڈ بی یَس، مےٚ ووٚن ایٚگزن آر اینڈ بی یَس تہِ کہِ اَسہِ سۭتۍ چھِ ٹاونَس منٛز کینٛہہ تِم نٲرۍ، تِم سی سی پایپہٕ یِم اَسہِ گٔمٕژ چھِ بلاک۔ اور تِم بلاک ہسا چھِ تَمیُک، یُس سی سی پایپہٕ لٲج، تِم لٲج آر اینڈ بی یَن۔ اور آر اینڈ بی یَن پٮ۪ٹھ ترٛٲومٕژ اَتھ میڈم۔ اور اگر أسۍ سُہ میڈم ژَٹو، اگر أسۍ تِم نٲرۍ کَڑو، اَسہِ پٮ۪ٹھ یی جُرمانہٕ عٲیِد کرنہٕ۔ چوٗنٛکہِ مےٚ ووٚن یِہِنٛدِ وِزِ آر اینڈ بی ایٚگزنَس، تُہۍ سوٗزِو حظ پَنُن جے ای صٲب، سُہ حظ بَنایہِ اَتھ ایٚسٹِمیٹ، یِم نٲرۍ حظ کَڑاوکھ نٮ۪بر، تاکہِ یہِ بلاکیج گژھِ نہٕ کِہیٖنۍ۔ اَتھ حظ بَناوو کَلوَٹ ٹایپَس پٮ۪ٹھ اَکھ کَلوَٹ، تاکہِ آب نیرِ تہٕ یہِ گژھِ ہے نہٕ، بلاک گژھِ ہے نہٕ کِہیٖنۍ۔ مگر تِمو دیُت نہٕ تَتھ کُن زوٚن کینٛہہ۔ حالانکہِ مےٚ ووٚن تِمَن، تُہۍ دِیِو ایٚسٹِمیٹ، پَتہٕ فنڈٕس پرٛووایڈ کَریں گے میٖک، بہٕ کَتہِ اَنہٕ، کیٛاہ اَنہٕ، مگر وٕنِس تام گوٚو نہٕ سُہ، کوٚر نہٕ تِمو اَسہِ جے ای صٲبو تَتھ پٮ۪ٹھ کانٛہہ تہِ غور۔ فیوٗچر پلانِنٛگ چھا کہِ ٹاونُک ڈرٛینیج سِسٹم گژھِ وۄنۍ اَسہِ ٹھیٖک؟ اوترٕ تہِ ٲس اَسہِ ڈی سی صٲبَس سۭتۍ میٖٹِنٛگ، یِم اَسہِ ٹاوُن ڈرٛینیج سِسٹَمَس مُتعلِق، اور ٹاوُن ڈرٛینیج سِسٹَمَس مُتعلِق چھِ أسۍ اَکھ روڈ میپ بَناوان کہِ یہِ کِتھ کٔنۍ گژھِ، اَمیُک آوُٹ لیٹ کَپٲرۍ گژھِ، تَتھ منٛز اوس اِرِگیشَن تہِ، تَتھ منٛز اوس آر اینڈ بی تہِ، تَتھ منٛز اوس اَسہِ سِول سوسایٹی ہٕنٛدۍ کینٛہہ ذِمہٕ دار تہِ أنۍمٕتۍ، ٹریڈٲرٕس فیڈریشن کہِ ذِمہٕ دار تہِ أنۍمٕتۍ، یَتھ منٛز اَسہِ حتمی طور أکِس ہفتَس اَندَر اَندَر ووٚن ڈی سی صٲبَن ایٚگزن آر اینڈ بی یَس کہِ تُہۍ کٔرِو سا کَنسَلٹ اَکھ، یُس اَسہِ سورُے اَتھ یہِ روڈ میپ دی بَنٲیِتھ، اور تاکہِ أسۍ ہٮ۪کو اَتھ بارَس منٛز قبل از برونٛٹھٕے ٹٮ۪نڈَر کٔڑِتھ، تاکہِ آیِندٕ روزِ ہے نہٕ یہِ شکایت اَسہِ بنڈپوٗرِس منٛز کِہیٖنۍ حظ۔ ییٚمہِ ساتہٕ ٹاونُک ڈرٛینیج سِسٹم اَتھ ریپیرِنٛگ چھِ گژھان یا بیٚیہِ کانٛہہ، آر اینڈ بی چھا تۄہہِ اعتمادَس منٛز نِوان کہِ یِم چھِ آن it's اون کران تہٕ پَتہٕ چھِ آسان سورُے لاس حظ تۄہہِ کَرُن؟ وٕچھ حظ، افسوٗسُک مُقام چھُ یہِ چیٖز کہِ آر اینڈ بی ییٚمہِ ساتہٕ ٹاونَس منٛز کانٛہہ کٲم چھِ دَرِ دَس نِوان، تہٕ آر اینڈ بی یِکۍ اہلکار چھِنہٕ اَسہِ اَتھ مُتعلِق کٕہٕنۍ تہِ معلوٗمات فراہم کران اور نہ چھِ سُہ اَسہِ اعتمادَس منٛز نِوان، چاکہِ أسۍ تہِ ہٮ۪کہو تِمَن ؤنِتھ کہِ صحیح صوٗرتِ حال کیٛاہ چھِ۔ تہٕ ییٚمہِ ساتہٕ أسۍ ڈرٛینیج سِسٹم وٕچھان چھِ بنڈپوریُک، یہِ ڈرٛینیج سِسٹم چھُ سورُے ہُتہِ گژھان گاڈر کۄلہِ منٛز، اور ییٚمہِ ساتہٕ گاڈر کۄلہِ ہٕنٛز حالت أسۍ وٕچھان چھِ، سُہ گاڈر کۄل چھِ بٔرِتھ آمٕژ، گاڈر کۄل چھِ بٔرِتھ آمٕژ، اور ییٚمہِ ساتہٕ گاڈر کۄل بٔرِتھ آیہِ، گاڈر کۄلہِ چھِنہٕ وٕنِس تام ڈِسِلٹِنٛگ تہِ گٔمٕژ کِہیٖنۍ، اور گاڈر کۄلہِ چھِنہٕ وٕنِس تام والِنٛگ تہِ گٔمٕژ کِہیٖنۍ۔ ییٚلہِ زَن مےٚ پٕلانَس منٛز تھایو 50 لَچھ رۄپیہِ ٲسۍ مےٚ أنۍمٕتۍ گاڈر کۄلہِ ڈِسِلٹِنٛگ تہٕ گاڈر کۄلہِ والِنٛگ خٲطرٕ، مگر افسوٗسُک مُقام چھُ کہِ اِرِگیشن یِم جے ای صٲب ٲسۍ، تہٕ تِمو ہیوٚک نہٕ بر وقت تَمیُک ایسٹِمیٹ بَنٲیِتھ کِہیٖنۍ، ییٚمہِ سببہٕ تِم پونٛسہٕ ہیٚکۍ نہٕ یوٗٹِلایز گٔژھِتھ کِہیٖنۍ حظ۔ اور یُس مےٚ آیِندٕ پٕلان چھُ، آیِندٕ پٕلانَس منٛز چھُ مےٚ بیٚیہِ اَتھ تھوٚومُت اِرِگیشن کُنال خٲطرٕ، تاکہِ اگر یُس یہِ ٹاونُک یہِ سورُے آب وَسہِ، یہِ آب سورُے وَسہِ، یہِ وَسہِ اِرِگیشن کِنالَس منٛز۔ اور یہِ اِرِگیشن کِنال چھِ گاڈر کۄل، اور ییٚمہِ ساتہٕ گاڈر کۄل سِپٕٹ صاف آسہِ، یہِ گاڈر کۄل ٹھیٖک آسہِ، اَسہِ یِیہِ نہٕ بٕتھِ کانٛہہ ڈرٛینہِ منٛز کانٛہہ رُکاوَٹ کِہیٖنۍ، اور یہِ آب تہِ نیرِ، یہِ ڈرٛینہِ ہُنٛد ژھۄٹھ تہِ نیرِ۔ یِم ٲسۍ میونسپل کونسل بنڈپورِکۍ صدر بشارت حسین نجار صٲب۔ اُہُنٛد وَنُن اوس، یُس یہِ ٹاونُک سورُے ڈرٛینیج سسٹم چھُ، یہِ چھُ آر اینڈ بی یُک، اُہٕنٛز کٲم چھِ صرف اَتھ صفٲیی کَرٕنۍ۔ یِمو ووٚن یہِ تہِ زِ کہِ ییٚمہِ ساتہٕ یہِ ڈرٛینیج سسٹمس مینٹیننس چھِ آسان کَرٕنۍ یا کینٛہہ ریپیرنگ چھِ آسان کَرٕنۍ، تَمہِ ساتہٕ چھِنہٕ یِمن اعتمادس منٛز یِوان نِنہٕ کینٛہہ۔ تہٕ یِمو تھوٚو یہِ اُمید زِ اَسہِ ہسا کٔر ریٖسنٹلی ڈی سی صٲبَس سۭتۍ میٖٹِنٛگ، تہٕ یُس بنڈپوریُک ڈرٛینیج سسٹم چھُ، یہِ گژھِ انشاءاللہ جلدی ٹھیٖک۔ نیوز 18 جموں کشمیر باپتھ گوٚو بنڈپورِ پٮ۪ٹھ محمد سعید۔ प्रदर्शन किया। ये प्रोटेस्ट रैली सर्किट हाउस से पीडीडी कार्यालय तक निकाली गई। प्रदर्शनकारियों ने हत्या की कड़ी निंदा की। राजौरी में आउटरीच और संचार कार्यक्रम आजादी का अमृत महोत्सव के तहत कार्यक्रम आयोजित हुआ। इस अवसर पर सांस्कृतिक कार्यक्रम भी प्रस्तुत किए गए। कठुआ में अपनी मांगों को लेकर सड़कों पर उतरे भूतपूर्व सैनिकों ने कहा कि आखिरी सांस तक करते रहेंगे आंदोलन। अगर जल्द मांगें नहीं मानी गई तो भुगतने होंगे गंभीर परिणाम। अवंतीपुरा के पंजगाम इलाके में ट्रेन हादसा, चलती ट्रेन की चपेट में आने से एक व्यक्ति घायल, इलाज के लिए बिजबिहाड़ा के उप जिला अस्पताल रेफर। पुंछ जिले में भारत पाकिस्तान नियंत्रण रेखा के साथ सटे मेंढर में सब डिवीजन में पिछले एक सप्ताह से चल रही बाबा ज्योतनाथ जी के मंदिर डछल गांव में श्रीमद् भागवत कथा का समापन हुआ। इस दौरान विभिन्न क्षेत्रों से भारी संख्या में श्रद्धालु उपस्थित रहे। जैनपुरा शोपियां में निशुल्क चिकित्सा शिविर, सीआरपीएफ की ओर से मेडिकल कैंप लगाया गया। सैकड़ों मरीजों का चेकअप हुआ और निशुल्क दवा वितरण की गई। डोडा में लकड़ी तस्करों के खिलाफ विशेष अभियान, भारी मात्रा में अवैध लकड़ी जब्त। क्षेत्र में खड़े हरे पेड़ों और इमारती लकड़ी की अवैध कटाई पर रोक लगाने की कोशिश। जिला प्रशासन और युवा सेवा एवं खेल विभाग कुलगाम के सहयोग से इंडोर स्टेडियम कुलगाम में एक ओपन बैडमिंटन टूर्नामेंट का आयोजन किया गया। जिले के विभिन्न हिस्सों के खिलाड़ियों ने भाग लिया। بہٕ چھُس تُہُنٛد میزبان سید منظوٗر۔ آز چھِ أسۍ موٗجوٗد پامپرس منٛز۔ اوترے کٔر ایل جی انتظامیہن اکھ آلو نامی گٲڑۍ لانچ، یۄس گٲڑۍ گامہٕ پتہٕ گامہٕ پھیران چھِ تہٕ کِسانن منٛز چھِ اویرنیس کران۔ یہِ چھُ ایگریکلچر ہالسٹک ڈیولپمنٹ پروگرامس تحت یہِ پروگرام چلان تہٕ اسہِ سۭتۍ چھِ کِسان بورڈ ممبر ارشاد احمد موٗجوٗد۔ یِمن سۭتۍ کرو کتھ، یِم ونن یہِ پروگرام یُس چھُ تہٕ امہِ سۭتۍ کوٗتاہ فٲیدٕ واتہِ کِسانن۔ ارشاد صٲب، خٲر مقدم چھُ تُہُنٛد سٲنِس یتھ پروگرامس منٛز۔ تُہۍ ؤنۍ تو مےٚ، یُس یہِ ایگریکلچر ہالسٹک ڈیولپمنٹ پروگرام چھُ، یہِ پروگرام چھُ کیٛاہ؟ تہٕ بیٚیہِ یۄس اوترٕ گٲڑۍ لانچ گٔے آلو، تہٕ امہِ سۭتۍ کیٛاہ فٲیدٕ یی کِسانن؟ شُکریہ، مےٚ چھُ ناو ارشاد احمد ڈار تہٕ مےٚ چھُ تعلُق ڈسٹرکٹ پُلوٲمِس تہٕ بہٕ چھُس کِسان ایڈوایزری بورڈس ممبر۔ تہٕ گۄڈٕ چھُس بہٕ فارمرن ہٕنٛدِ طرفہٕ تہٕ بالخصوٗص پننہِ طرفہٕ مُبارک کران ایل جی ایڈمنسٹریشن انتظامس کہِ یُتھ تِمو یُتھ یہِ مِشن بنوو، ایگریکلچر ہالسٹک ڈیولپمنٹ مِشن۔ اتھ مِشنس تحت چھِ یِنہٕ والٮ۪ن 5 ؤرین قریباً 5013 کرور رۄپیہِ کرٕنۍ زٔمیٖندارس پٮ۪ٹھ خرٕچ۔ تہٕ وۄنۍ چھِ اصل کتھ چھِ یُس زن یہِ ہسا یہِ وٕنکیٚنس یِم اتھ منٛز چھِ گۄڈٕ آیہِ افسرن ٹریننگ دِنہٕ، پتہٕ آیہِ سب افسرن ٹریننگ دِنہٕ تہٕ وۄنۍ چھِ یِوان زٔمیٖندارن رجسٹریشن کرنہٕ، ٹریننگ دِنہٕ تِہنٛدٮ۪ن پنچایتن پٮ۪ٹھ۔ تہٕ اتھ پروگرامس تھوٚوُکھ ناو کِسان سمپرک ابھیان۔ اتھ دوران تُل بیٛاکھ اکھ قدم، اصل ٹرانسپیرنٹ قدم ایل جی انتظامیہن۔ تۄہہِ آسِوٕ وٕچھمُت پانہٕ تہِ زانان کہِ یتھ زن ایڈیشنل چیف سیکرٹریَن أکِس گاڑِ جٔنڈۍ ہٲوِتھ روانہٕ کٔر، پرٛٮ۪تھ کُنہِ ڈسٹرکٹ خٲطرٕ گژھِ سۄ گٲڑۍ، تتھ تھوٚوُکھ ناو آلو۔ آلو تھوٚوُکھ ییٚمہِ موٗجوٗب ناو تتھ، یُس زن کِسان سمپرک ابھیان پروگرام چھُ پنچایتن منٛز چلان۔ تۄہہِ چھُو وٕنکیٚس پَیی کامہِ چار چھُ، چاہے اَسہِ دان تھل چھِ لاگٕنۍ یا وٕنکیٚس تِلہٕ گۄگُل چھِ لونان یا مٹرن سۭتۍ چھُ تُلنس سۭتۍ بِزی چھُ یا دوا پوشی باغن منٛز چھِ، تہٕ یِتھ کٔنۍ چھِنہٕ ہٮ۪کان کِسان پرٛٮ۪تھ کُنہِ پنچایتس منٛز وٲتِتھ تہٕ کینٛہہ رجسٹریشن کٔرِتھ۔ تَمہِ خٲطرٕ تُل پَتہٕ تھرٛوٗ کِسان بورڈ طرفہٕ تُلُکھ پَتہٕ اَکھ قدم، یۄس زَن آلو گٲڑۍ چھِ، سۄ چھِ بِلکُل أکِس کِسانَس گَرَس تامَتھ واتان، أمِس کِسانَس بِلکُل زٔمیٖن ڈوٗرِس پٮ۪ٹھ تہِ واتان، تَتٮ۪ن چھِ أسۍ کَران یِمَن رجسٹریشن۔ أتھۍ ہالسٹک ڈیولپمنٹ مِشنَس تحت یُس زَن یہِ پروگرام چھُ، أتھۍ تحت آیہِ یہِ گٲڑۍ لانچ کَرنہٕ۔ تہٕ پرٛٮ۪تھ کٲنٛسہِ، یہِ ہسا یہِ، ییٚمہِ ساتہٕ تہِ أسۍ کُنہِ زٔمیٖن ڈورٮ۪ن پٮ۪ٹھ چھِ گژھان، ییٚمِس تہِ أسۍ زٔمیٖندارَس سَمکھان چھِ، سُہ چھُ بَس بَڑٕ شُکُر گُزار اَمہِ ایڈمنسٹریشن کران کہِ یوٗتاہ اَصٕل قدم تُلان تُہُنٛد کِسان ایڈوایزری بورڈَن۔ سُہ چھُ واریاہ خۄش۔ کہِ خۄش چھُ سُہ ییٚمہِ رنٛگہِ، یُس ییٚتٮ۪ن زٔمیٖندار تِلہٕ گۄگُل چھُ چھَمان، أسۍ چھِ تٔمِس توٚتُے گژھان۔ یُس زٔمیٖندار تھل چھِ آسان کران، سٲنۍ گٲڑۍ چھِ تٔمِس توٚتُے واتان۔ پرٛٮ۪تھ کُنہِ گامَس منٛز۔ أسۍ چھِ وٕنکیٚن ڈسٹرکٹ پُلوامِس، أکیٛاہ پامپر مۄکلو أسۍ، وۄنۍ گژھو أسۍ ترٛال، اَمہِ پَتہٕ راجپور، پَتہٕ پُلوٲمِس، پَتہٕ گژھو شُپین۔ یہِ چھُ سون یُس کِسان بورڈ چھُ، یہِ چھُ تھرٛوٗ آوُٹ جموں کشمیٖر آمُت بَناونہٕ۔ بیٚیہِ چھِ خۄش قسمتی، یِم تہِ اَتھ ممبر چھِ، تِم چھِ بالکل پرٛاگریسِو فارمر، انٹرپرینر، یعنی کہِ پرٛٮ۪تھ کانٛہہ اکھ چھُ والنٹری جاب وٕنکیٚنَس پَنٕنۍ خدمت انجام دِوان۔ یۄس یہِ گٲڑۍ چھِ، انشاء اللہ الرحمن، یوٚتام مےٚ پننہِ ڈسٹرکٹ پُلوٲمۍ یا ساوُتھ کشمیٖرٕچ کَتھ کَرٕ، بہٕ تھاوٕ نہٕ کانٛہہ تہِ گام اَمہِ ویٖکلہِ نِش نظر انداز کران، بلکہِ پرٛٮ۪تھ کُنہِ گامَس منٛز واتو اور زیادٕ سے زیادٕ خاص کر نوجوان طبقہٕ کرون رجسٹرڈ اَتھ منٛز، اَتھ کیٛاہ ہالسٹک ایگریکلچر ڈیولپمنٹ مِشنَس تحت اَنوکھ زیادٕ سے زیادٕ نوجوان، کیٛازِکہِ یہِ چھُ 29 یہِ ہسا پروجیکٹن پٮ۪ٹھ آمُت تشکیٖل دِنہٕ یہِ ہسا یہِ مِشن۔ اَتھ منٛز چھِ بالکل یِمن 3000 یِتھِ سِکِل ٹریننگ دِنہٕ، ییٚتٮ۪ن زَن روزگار پٲدٕ سپدن۔ اَتھ منٛز چھُنہٕ وۄنۍ زٔمیٖندٲری یوت آمُت نہ یہِ ہسا یہِ تھاونہٕ کینٛہہ، اَتھ منٛز چھُ گۄڈٕ زٔمیٖندٲری، پَتہٕ مارکیٹنگ، پرٛوسیسنگ، پیکیجنگ۔ گوٚو اگر أسۍ نظر ترٛاوو، یہِ بَنہِ نہٕ پَتہٕ 3000 یوت کینٛہہ، مےٚ باسان یِمن بَنہِ 3 لَچھ روزگار کٲنٛسہِ ثٲبِت۔ کیٛازِکہِ ییٚلہِ پٔزۍ پٲٹھۍ یہِ گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ وَسہِ، یہِ ہسا یہِ سکیٖم ترٛاونہٕ یہِ گرٛاوُنٛڈ لیولہِ پٮ۪ٹھ، اَمہِ سۭتۍ گژھن زٔمیٖندار بَنان، سٹرٛٮ۪نٛگتھَن میلہِ أکِس زٔمیٖندارَس۔ ییٚلہِ تٔمِس پرٛٮ۪تھ کُنہِ چیٖزُک سپورٹ میلہِ۔ وٕنکیٚنَس چھِ شِکایت، سپوز أسۍ حظ چھِ یہِ بَناوان ژوٗنٛٹھ، أسۍ حظ چھِ کۄنٛگ بَناوان، أسۍ حظ چھِ مٮ۪وٕ بَناوان، أسۍ حظ چھِ سبزی بَناوان، تھوڑا چھِ وۄنۍ دِقت مارکیٹِنٛگ ہِنٛز۔ مگر اَتھ چھُ تھوٚومُت گۄڈٕ اَکھ پہلوٗ مارکیٹِنٛگ ہُنٛد۔ بہٕ چھُس زٔمیٖندارَس تُہٕنٛدِ وساطت وَنان کہِ 33نٕے بجٹَن تُلِو سا تُہۍ فٲیدٕ، کیٛازِکہِ یُس یہِ پونٛسہٕ چھُ، یہِ چھُ آسان زٔمیٖندار سُنٛد پونٛسہٕ، یہِ چھُ لُکَن ہُنٛد، اَتھ چھُ اَسہِ فٲیدٕ تُلُن۔ خاص کر کٔشیٖر، جموں کشمیٖرُک نوجوان گوٚژھ یُن برونٛٹھ کُن، سُہ گوٚژھ یِمَن سکیٖمَن تحت سٮ۪ٹھاہ فٲیدٕ تُلُن، پَنُن پان رجسٹرڈ کَرُن۔ اَتھ منٛز چھُ بالکل ٹرانسپیرنٹ، اَتھ منٛز چھِ بینکٲرٕس بَنٲیِکھ اَتھ منٛز نوڈل آفسر، جوٚمِس الگ، کٔشیٖر الگ، حال حالٕے یہِ ہسا یہِ LG صٲبَن۔ گوٚو اَتھ منٛز اگر وٕنی بینکٕچ ضوٚرَتھ پیٚیہِ اَسہِ، کٕہٕنۍ تہِ دِقت یی نہٕ أکِس نوجوانَس کہِ پَتہٕ بَنہِ بینک تٔمِس گارنٹر، پَتہٕ وَنٮ۪س ہُہ دٔلیٖل، یہِ دٔلیٖل، یا اُلٹا گِنتی۔ نہ، بالکل چھُ یہِ ٹرانسپیرنٹ، تٔمِس روزِ آن لاین روزِ تُہٕنٛز پورٹلَس پٮ۪ٹھ رجسٹریشن۔ یعنی کہِ تُہٕنٛدِ وساطت پننہِ ایز اے بورڈ ممبر چھُس بہٕ بیٚیہِ مشورٕ دِوان أکِس نوجوانَس، چاہے سُہ ڈیری پالن آسہِ کران، چاہے شیٖپ فارمنگ آسہِ کران، چاہے فِشری فارمنگ آسہِ کران، یا سُہ پرٛوسیسنگ یوٗنِٹ ترٛایہِ، یا پیکیجنگ یوٗنِٹ ترٛایہِ، یا کۄس تہِ مِشیٖنری ترٛایہِ سُہ، سُہ یِیِن برونٛٹھ کُن، سُہ تُلہِ یِمن سکیٖمن فٲیدٕ۔ اَجہِ سکیٖم چھِ اَتھ منٛز تِمہٕ یِمن 100% بالکل سبسڈی چھِ، اَڑے 80، 70، 60، 50% سبسڈی چھِ۔ یعنی کہِ جموں کشمیٖر ایگریکلچر ییٚتہِ چھُ، بیٚیہِ وَنہٕ بہٕ تۄہہِ اَکھ کَتھ، اگر پٔزۍ پٲٹھۍ بے روزگٲری أسۍ کانٛہہ ختم کَرِ کانٛہہ سیکٹر، سُہ کَرِ ایگریکلچرٕے۔ گوٚو جموں کشمیٖرَس خٲطرٕ آو یہِ بوٚڑ بارٕ اَکھ قدم تُلنہٕ۔ بہٕ چھُس سا سَمجھان اَتھ، ییٖژاہ مےٚ وٕنیُک تام چھِ وٲنٛس، یہِ چھُ وٕنیُک تامَتھ آمُت ہسٹاریکل مِشن اَکھ آو یہِ بَناونہٕ، اَکھ ثٲبِت قدم چھُس بہٕ اَتھ دِوان، ثٲبِت زٔمیٖندارَس سٕنٛدِس فلاح و بہبوٗد خٲطرٕ چھُ یہِ قدم۔ تہٕ زٔمیٖندارَس پَزِ بالکل برونٛٹھ کُن یُن، یَتھ سکیٖم تحت پَنُن پان رجسٹرڈ کَرُن، پَتھ پَزِ نہٕ پَتہٕ روزُن اَسہِ کینٛہہ، کیٛازِکہِ پَتہٕ چھِ أسۍ وَنان أسۍ حظ کَرہَو، مگر أسۍ چھِ پَتہٕ پوٚتُس دوران، مگر گۄڈَے چھِ دَپان اگر بٮ۪گارِ آسہِ گژھُن، گۄڈَے گوٚژھ گژھُن۔ بالکل۔ یُس یہِ ایگریکلچر ڈیولپمنٹ پروگرام شروع کوٚر LG انتظامیہن، امہِ سۭتۍ چھِ لُکن واریاہ زیادٕ خوشی، کیازِ کہِ یہِ چھُ اکھ سُہ پروگرام یُس بے روزگٲری پٮ۪ٹھ قوبوٗ ہیٚکہِ پٲیِتھ تہٕ لڑکن، خاص کر یِم نوجوان چھِ، تِمن ہیٚکہِ خۄد مۄختار بنٲیِتھ۔ تہٕ ضروٗرت چھِ پرٛٮ۪تھ کانٛہہ لڑکہٕ کرِ رجسٹریشن تہٕ بیٚیہِ پکن اتھ سۭتۍ سۭتۍ۔ بہٕ چھُس سید منظور، نیوز 18 جموں کشمیر لداخ ہماچل خٲطرٕ، پامپرٕ پٮ۪ٹھ۔ نیوز 18 کِس گراؤنڈ رپورٹس منٛز تُہُنٛد خٲر مقدم تہٕ بہٕ چھُس پُلوامہِ پٮ۪ٹھ تُہُنٛد میزبان بلال خان۔ ناظریٖن، آز چھِ أسۍ آمٕتۍ ضلعہٕ پُلوٲمۍ کِس چکورہ گامَس منٛز۔ ییٚتہِ چھِو تُہۍ وٕچھان، مےٚ پتہٕ کَنۍ چھِ یہِ اکھ اِرِگیشن پروجیکٹ اکھ کٔرمُت ییٚتہِ 9 ؤری برونٛٹھ گورنمنٹن شروع، مگر پتہٕ چھُکھ یہِ التواہس منٛز ترٛوومُت۔ اگرچہِ ییٚتہِ گۄڈٕ کٲم چھِ بڑٕ تیز رفتٲری سان روٗزمٕژ، تہٕ مگر پتہٕ چھُ یہِ التواہس منٛز ترٛامُت۔ ییٚلہِ کہِ زن ییٚمہِ پروجیکٹ سۭتۍ قٲیِم کرنہٕ سۭتۍ گژھِ ہا ییٚتہِ چہِ زن کریوا چھِ، اراضی چھِ، چکورہ اور ملحقہ دیہات یِم چھِ، یِم گژھِ ہن سیراب۔ مگر یہِ چھُ آمُت التواہس منٛز ترٛاونہٕ، تَمہِ سۭتۍ چھُ یِم زن وٕنکیٚس ییٚتِکۍ لُکھ چھِ یا زٔمیٖندار چھِ، یِمن چھُ واریاہ تشویش تہٕ یِمن سۭتۍ کرو أسۍ اتھ حوالس کتھ۔ آز برونٛٹھ 9 ؤری حظ ترٛووُکھ اَسہِ یُس یہِ پروجیکٹ حظ، تہٕ تَنہٕ پٮ۪ٹھ حظ ترٛوو یِمو یہِ یِتھَے کٔنٮ۪تھ۔ پونٛسہٕ تہِ حظ ترٛٲیِکھ، سورُے کینٛہہ حظ ترٛووُکھ، مگر اَڑوَتے حظ ترٛووُکھ۔ اَرَے حظ یَتھ کٲم دُبارٕ لَگہِ ہا، یہِ حظ چھُ ترٛےٚ ژور گام حظ چھِ اَتھ برونٛٹھ کُنَتھ، یہِ ہسا یہِ اَمہِ سۭتۍ گژھِ ہا سیراب۔ تہٕ اَتھ حظ چھُ پٮ۪ٹھٕ کُلۍ تہِ حظ چھِ، مگر تِمن نہ حظ چھُنہٕ یہِ آبُک سہوٗلیت حظ کِہیٖنۍ۔ اَرَے حظ یہِ چالوٗ گژھِ ہا، مُمکِن چھُ یِم گژھِ ہن سٲری گام حظ آباد۔ تہٕ أسۍ حظ چھِ گورنمنٹس اپیٖل کران زِ یہِ گوٚژھ فی الفور بیٚیہِ یُن چالوٗ حظ کرنہٕ۔ اتھ حظ کریو یہِ گورنمنٹن سٹارٹ، پتہٕ ؤریس کھنڈس لٲجِکھ اتھ کٲم، پتہٕ ژھُنُکھ أتی ترٲیِتھ۔ تہٕ یہِ ہسا یہِ وۄنۍ تُل نہٕ پتہٕ اتھ کٲنٛسے پرٛژھانا وِژھانا۔ یہِ حظ چھُ گژھان دُنیاہس یہِ آب، یہِ کرِ ہا دُنیا اکھ آباد۔ تہٕ تقریٖباً حظ ریٖج پورِ پٮ۪ٹھٕ تالہ گاتہِ ووسُر، ہُپٲرۍ کویُل، یہِ کرِ ہا سٲری گام آباد۔ وۄنۍ چھِ أسۍ یژھان اتھ گٔژھ کٲم لاگٕنۍ، بیٚیہِ کیٛاہ؟ اتھ گٔژھ کٲم لاگٕنۍ، سٲری گژھان آباد۔ یتھ پروجیکٹس حظ گٔے واریاہ کال، یتھ حظ گٔے لگ بگ 10 ؤری حظ گوٚو یہِ بنٲومتِس حظ۔ یہِ حظ، اتھ نہ حظ چھِ پونٛسے سیکشن گٔمٕتۍ، زٔمیٖندار حظ چھِ واریاہ پریشان حظ۔ یتھ حظ گوٚو واریاہ کال۔ اگر نَے حظ یہِ پروجیکٹ چھُکھ تیار کرُن، تیٚلہِ ترٛٲیِن حظ اَسہِ پنٕنۍ زٔمیٖن واپس حظ۔ ناظریٖن، تۄہہِ وٕچھوٕ یُس زن وٕنکیٚس یہِ اِرِگیشن پروجیکٹ 9 ؤری برونٛٹھ تقریٖباً چھُکھ شروٗع ییٚتٮ۪ن کوٚرمُت چکورہ پُلوٲمِس منٛز، مگر یہِ چھُکھ پتہٕ التواہس منٛز ترٛوومُت، ییٚلہِ کہِ زن وٕنکیٚس تہِ چھِ ییٚتِکۍ لُکھ یژھان کہِ یہِ پروجیکٹ گوٚژھ شروٗع گژھُن۔ یِمن چھکھ یتھ پٮ۪ٹھ زٔمیٖن تہِ چھُکھ نیوٗمُت اور زٔمیٖنُک معاوضہٕ تہِ چھُکھ نہٕ دیُتمُت کینٛہہ۔ تہٕ یہِ چھُ اوسمُت واریاہ بوٚڑ پروجیکٹ ییٚتٮ۪ن گورمنٹس۔ یتھ چھِ ہیٚرِ کنہِ کریوا، کریوہٕچ یۄس زن چھِ زٔمیٖن چھُ، سُہ اوس سیراب کرُن۔ اور وٕنکیٚس تہِ چھِ یِم زٔمیٖندار پرٛاران، پٔتمیو واریاہ ؤریو پٮ۪ٹھ چھِ یِم پرٛاران اَمہِ کہِ یتھ پروجیکٹس لگہِ کٲم اور ییٚتہِ یُس زن وٕنکیٚس آبہٕ سہوٗلیات چھِ، آبپٲشی ہٕنٛز سہوٗلیات چھِ یتھ علاقس یا چکورہ یا باقٕے یِم گام چھِ، ہیٚرٕ وٕڈٕر یُس زن زٔمیٖن چھُ، ساسہٕ بوٚدُے کنال اراضی چھِ، سۄ گژھِ ہا سیراب۔ مگر ییٚمہِ ساتہٕ یہِ التواہس منٛز آو ترٛاونہٕ، ییٚتہِ کٮ۪ن لُکن چھُ یا ییٚتِکۍ زٔمیٖندار چھُ، یِمن چھُ واریاہ تشویٖش اتھ منٛز، کیازِ کہِ یِمن چھُکھ زٔمیٖن تہِ نیوٗمُت، تمیُک معاوضہٕ تہِ چھُکھ یِمن دِنَے، اور سۭتۍ سۭتۍ چھُ یُس زن یتھ پٮ۪ٹھ پونٛسہٕ چھُ لوٚگمُت، سُہ چھُ وٕنکیٚس تہِ ضایع، کیازِ کہِ یہِ پروجیکٹ ترٛوو گورمنٹن یِتھَے کٔنۍ التواہس منٛز۔ اُمید کرو ظٲہِر یِہوٚے، یُس زن ارباب اقتدار چھُ، تِم تھاون یہِ چیٖز مدِ نظر اور یہِ پروجیکٹ یی دُبارٕ چالوٗ کرنہٕ، یتھ پٮ۪ٹھ یی کٲم کرنہٕ اور یہِ یی قٲیِم کرنہٕ، اور ییٚمہِ سۭتۍ زن چھُ یُس زن وٕنکیٚس یہِ علاقہٕ چھُ، یہِ گژھِ، ییٚمِچ علاقٕچ اراضی گژھِ، یہِ گژھِ سیراب۔ بلال خان، نیوز 18، چکورہ، پلووم۔